بِزنِس کانٛہہ کَرِ کاربار یِم چیٖز گژھن نہٕ مُنسلِک عرسَس سۭتۍ کَرٕنۍ کیٚنٛہہ عرس یہِ مےٚ ووٚن یی چھُ اَصلی عرس یہِ چھُ وۄنۍ پَنُن بِزنِس کَرنُک طٔریٖقہٕ کٲم کَرنُک طٔریٖقہٕ تِجارت کَرنُک طٔریٖقہٕ یِم چیٖز چھِنہٕ عرسَس منٛز واجِب فرض تہٕ سنت نہ اَصلی چھُ عرس أتھۍ اِنتِقال کِس دۄہَس پٮ۪ٹھ جمع گژھُن قبرِ ہِنٛز زِیارت کَرٕنۍ یِکوٹہٕ فاتحے پَرُن عٲلمہِ دیٖنہ اَنُن واز پَرُن یِہوے حدیث پَرے بہٕ بیٚیہِ حضرت عقبہ بن عامر چھُ کَران بیان نبی اوس محرمَس منٛز یا ذِلحجَس منٛز نیران اَکھ دۄہ اوس اَمہِ خٲطرٕ خاص کَران پَتہٕ ٲسۍ شُہدایہِ عہدَن ہٕنٛزَن قبرَن ہٕنٛز زِیارت کَران تَتہِ ٲسۍ اِجتِمٲعی فاتحے پَران پَتہٕ ٲسۍ نبی صٲب مِمبَرَس پٮ۪ٹھ کھَسان تَتہِ ٲسۍ اُمَتَس واز پَران سبحان اللہ اب اس حدیث سے اور اس کی شرعی حیثیت بھی ثابت ہو رہی ہے سومن صرف ممبر وۄنۍ ییٚلہِ نبی پاک صلی اللہ علیہ وآلہ وسلم ممبر پاکس پٮ۪ٹھ کھٔتۍ صحابہ کرام رضوان اللہ تعالیٰ علیہ مجمعین یِم چھِ تشریف تھٲوِتھ اما خطاب لوب کرُن امتٕکۍ سردارن حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم فرموک فقال انی فرت لکم وانا شہید علیکم زٕ کلمہٕ کٔرِکھ بیان اَتہِ چھُنہٕ نبی میدانہِ عہدَس منٛز چھُنہٕ نبی نٮ۪مازِ ہُنٛد درس دِوان مِمبرَس کھٔسِتھ چھُنہٕ روزَن ہُنٛد فلسف بیان کَران مِمبرَس کھٔسِتھ چھُنہٕ زکات صدقہٕ بیان کَران مِمبر پاکَس پٮ۪ٹھ کھٔسِتھ چھُنہٕ نبی والدینَن ہٕنٛز عظمت تہٕ شان بیان کَران نہ یِم سٲری مضموٗن پنٛنہِ شایہِ برعکس اَمہِ ساتہٕ ییٚلہِ نبی وۄنۍ کھٔتۍ مِمبرِ پاکَس اما آز لٲج نبی صٲبَن پَنٕنۍ شان تہٕ عظمت بیان کَرٕنۍ سبحان اللہ آز چھوڑُکھ نہٕ باقٕے مضموٗنا کانٛہہ آز لٲجِکھ پَنٕنۍ شان تہٕ عظمت بیان کَرٕنۍ اللہ وُچھ کیٛاہ فرموک فقال انی فرت لکم اَتھ چھِ زمانہ مثلاً اگر ژٕ باغس منٛز آسکھ زٔمیٖنس پٮ۪ٹھ آسکھ یپٲرۍ آوٕے ژےٚ گرِ فون یا رِشتہٕ دارن کوٚرنے فون ہے بہٕ ہسا چھُس چون گرٕ یِوان وول مےٚ لگہِ گنٹہٕ یا زٕ گنٹہٕ یا بعدس نٮ۪مازِ ظہر زٕ ترٛےٚ بجے واتہٕ بہٕ تُہنٛد گرٕ ژٕ آسکھ باغس منٛز ژٕ آسکھ زٔمیٖنس پٮ۪ٹھ ژٕ یِکھ جل گرٕ کیازِ لٲزِم دار چھُ پوٚژھ زامتُر چھُ سوٚن چھُ یا سوٚنِنۍ چھِ یا بیٚیہِ کانٛہہ چھُ ژٕ تھاوکھ گرِ دۄدٕ پاو دٲنِتھ ژۄچہِ رۄپے تہِ تھاوکھ کٕنِتھ یا ماز پاو تھاوکھ کٕنِتھ یا ژامن چھٹان تھاوکھ کٕنِتھ یِم سٲری چیٖز تھاوکھ ژٕ گرٕ واتنٲوِتھ گرِ تھاوکھ لِوَن پھجداونٲوِتھ تہٕ چھِ پھجداونٲوِتھ ڈُوَن پھجداونٲوِتھ گوٚو مہمانس چھُ چون گرٕ واتنے ژٕ ووتُکھ مہمانس برونٛٹھٕے ژےٚ تھووُتھ تتہِ انتظام یِتھے پٲٹھۍ چھُ ییٚتٮ۪ن فرد چھُ وَنان یُس مہمانس برونٛٹھ واتہِ تَتہِ تھایہِ مہمان سٕنٛدِ خٲطرٕ انتظام کٔرِتھ یعنی تیٚلہِ چھُ نبی سٕنٛدِ وننُک مقصد میانیو اُمتیو تُہۍ نا بامبرۍ زیو نہٕ کینٛہہ میانیو اُمتیو تُہۍ نا تمبٕلۍ زیو نہٕ کینٛہہ اِنی فرت لکم تُہۍ ہا گٔیوٕ مہمان نبی گوٚو میزبان بہٕ ترٛاو دُنیا تُہنٛدِ موٗجوٗب برونٛٹھٕے تُہۍ نا تمبٕلۍ زیو نہٕ کینٛہہ بہٕ ہا تھاوو تُہۍ ٲخرَتس منٛز سورُے شیٖرِتھ تہٕ سمبٲلِتھ سبحان اللہ نعرے تکبیر نعرے رسالت علماء اہل سنت بہٕ تھاوہو تۄہہِ ٲخرَتس منٛز سورُے شیٖرِتھ تہٕ سمبٲلِتھ تۄہہِ لگیو نہٕ تَتہِ تکلیٖف مگر میانیو نوجوان بایو بُزرگو دوستو بہٕ ہٮ۪مہٕ تۄہہِ یِتھے أکِس کَتھِ جواب یُس مہمان چون گرٕ یی زامتُر ٲسۍتن سوٚنۍ ٲسۍتن سۄنِنۍ ٲسۍتن کورِ ہِنٛدۍ رِشتُک ٲسۍتن نیٚچی سٕنٛدۍ رِشتُک ٲسۍتن میانہِ کَنٹری خۄداے ژھیٚنمٕتۍ پَلو لٲگِتھ یا
نت کرو ژھنمت بوٹ لاگت یا ژھنم ٹوپ دت یا ہے تل سا کت کرو سا مول لباس لاگت یا اللہ زو دہ برو تھا سران کر لباس چلت چھکت پریس پشتائس کر صبح تھائے اتر پانس ملت شرم تجا تھائے لاگت بوٹس تھائے پلش پشا کر کاز مے گھن مہمان بنت مے گھن میزبان گوش نی کٹ کڑن میزبان گوش نی کٹ کڑن کی تت گوش میزبان مے وچت خوش گھن اللہ یل ون نبی آش پگا محشرس من میزبان سبحان اللہ آش مہمان میان کنچی خدا چھ کریش بغیر تور میان کنچی خدا چھ نماز بغیر تور ہے کر سا کت میان کنچی خدا چھ ماہ رمضان کے روزہ بغیر تور میان کنچی خدا چھ مالس ماجہ خدمت کرنے بغیر تور چھ مالس زکات دن بغیر تور چھ صدقہ زکات دن بغیر تور تت مہ لباس وچن تت یو اعمال تت یو یل نبی آش میزبان امت آش مہمان مے پیوان اکھ خاتون یاد یمن ماجن بینن کورین تہ کر عرض حضرت رابعہ بصری رحمت اللہ تعالی علیہا یس فرض نمازو علاو دوہس راتس اکھ ساس رکوس نفل نماز پران سبحان اللہ اکھ ساس امس اپرس سکن خاطر عبادت کران ام دو جواب دوبن بشس صرف عبادت کران یم خاطر محشرس مز گچھے میون نبی مین عبادت وچت خوش گچ سبحان اللہ تم گسن باقی امتن پیغمبرن بروٹ کن فخر کریں کہ اور میان امت چھ خاتون پکان یمس اعمالن ہند بڑ بڑ پہاڑ پانس ست پکان سبحان اللہ لہذا اگر تے نبی سن مہمان چھ بن تم خاطر چھ سل وت دائ صبح راش کر نماز فجرس راش کر اوراج فتیس راش کر والدین ہن خدمت کر اپز نہ ون زار نہ گند شراب نہ چون غیبت نہ کر چگل نہ کر بدکاری نہ کر ساری چیز مشراو کی ثاسک پگہ مہمان نبی آس میزبان اور فرتس بیاکھ مانے ونکن مثال دن گھم سہل نبر نبر تا نبر نبر مگر کیا چیز اس پہ اس تاپچ تمازت بن ترا کی ات ون عرف عامس من سائبان گو سائبان سائبانس تل روزن والن سائے کران تاپ نش بچاوان اتھے پہ نبی ونان نبی ونان دپان یل ست نیز آسمانس پہ آفتاب آس بن یل امس وہن ورین ہن گرمی دن واپس لوک آن چھر چھر کران مگر واقعی یم نبی سن داغدار آس نبی فرماوان بہ کر پنن امتین تتھے پہ شفاعت سائے یت پہ سائبان سائبانس تل روزن والن سائے سبحان اللہ ام پت فرمو انا شہید علیکم فرمو بہ بدم تہندین اعمالن ہز پانے گوائی تہندین اعمالن ہاں پھ کن وچن سری توجہ تائن مے کن شان نبی بیان کرنا اختیار نبی عظمت نبی بیان کرنا اور کائنات نبی فرمان بدم تہندین اعمالن ہز پانے بڑ بڑ ون پانے ہے وقت کہ مسلمان غور کر ون یل نبی دی گوائی یل تو صبح ساڑھے ٹھ اثر نئی بج نندر وتان نہ نماز نہ روزہ نہ زکات نہ حج نہ مالس ماجہ ہز خدمت نہ حل حل رزق کماون غبت تہ کران چگل تہ کھیوان فتنہ تہ فساد تہ چشم تہ باد زیو تہ ناپاک ہیں وجود تہ ناپاک تیرا کھانا بھی حرام تیرا پینا بھی حرام تیرا چلنا بھی ناجائز تیرا پھرنا بھی ناجائز دیکھنا بھی ناجائز سونگنا بھی ناجائز کلام بھی ناجائز سب کچھ ناجائز مے ون تو ثہ پاس اللہ سہ کت پہ گھن نبی برو حالانکہ اس زیادہ تہ کر اسلام بنیاد کچن چیزن پہ کلم نماز روز زکات کلم پران اکہ لٹ عمر من کیا شرط اسلام ان خاطر ایمان ان خاطر اکہ لٹ کلم پر شرط کیا اگر اس وقت ڈیلی تہ پو پواہ رت وظیف یت من ذکر خدا تہ ذکر نبی تہ تھی یسان بوزن بہ کر بیان
اگر اس وزیر تہ بنو پرواز مجھے یاد پیوان دیو بندو مشہور اخ عالم دین مولانا قاسم احمد نانتوی صاحب یہ کران تحزیر الناسس مزہ واقع بیان دپان حضرت جنید بغدادی رحمت اللہ علیہ صاحب مریدہ کیا مریدہ امی ون دوپن یا حضرت مے موج یم دنیا درام مگر خدائن تل مے پرد تھود بشن پن موج وچان سچ جہنم کس عذابس من مبتلا کیا خیر گیلی وونن تو یمو دوس گاس بیا یہ بھی اٹھو دے مز گئی رما 5 منٹ گیا 10 منٹ گیا اڑ گھنٹہ گوا گھنٹہ گوا مجلس چھن وے برخاست گمس کی اما یہ مرید اور حشاش بشاش آسان آسان یمو ونس گوبرا چیو سو کوئی ودان مگر وان کیا چھک آسان دوپن ناس کیا ونو عجیب صورت حال گاو خدایان دل میں چشمن پرد تھود یس موج ب جہنم کس عذابس مز اوسن مبتلا وچھان سچن وچھان ب جنت کن باغن اوش تو آرام کران سبحان اللہ یم وتس یار دوپس نادان مرید مے اوس ونیک تام کلمہ معظمہ پورمت اکہ لچھ تو 570,000 مرتبہ تمیک سوری ثواب بخوش بے چانہ ماجہ ہندس روحس یہ تمی کلمہ معظمک برکت تم کو احسال ثواب اللہ تعالیٰ ہن کور آخرت من چانہ ماجہ ناراض گو سبحان اللہ مے ون اگر کان وزیر تہ بنائے پرواز چھنا کہ مگر عمر مز شرط اکہ لٹ اگر اس کان غیر مسلم مسلمان بناو ہن امس کرو اس کلمہ اکہ لٹ تعلیم کس لٹ کن پتہ گژھس یتک امام صاحب یا کان عالم ڈیلی دروازس تل نہ چھ صبح صبح بن سکلی کلمہ پڑھ اس نے ایک مرتبہ پڑھا اب اسلام ایمان کے لیے ایک مرتبہ کافی گو کلمہ تہ چھ اس من ڈیلی ہکان پڑھ کیا اس چھ نہ مولمت وراثت اسلام ام خطر میں پیش کا تاک دوائی کریں پترود حج حج تو چھنا اس یکدم سائرنی فرض اچھو قرآن کو تومن منیس تتائی لئی سبیلا یہ میں زائد رہ آسی استطاعت آسی گو ساری تو چھنا اس منی حکان حج کری پترو زکات زکات چھ تمس یس مالک نصاب صاحب نصاب گو یہ زکات چھن ساری ہیکان دت یہ چھ تمے دیوان یم زکات دنس لائق آسن توجہ مے کو وائن بچے اخم کلمہ یہ چھ ڈیلی ہیکان پھرت کی زکات یہ چھ سارنی پہ واجب کی حج یہ سارنی پہ فرض کی وائن کیا بچے اخ عمل سگئی نماز روز روز تو چھ ماہ رمضانس مز 15 دو یا 30 دو لیکن باقی کہ رت امہ عمل نش خالی کہ رتن چھ نش عمل ہیکان کرت کی وائن بچے اخ عمل سگئی نماز یہ امیرس تہ غریبس تہ عقلس تہ بالغس تہ مردس تہ زنہ تہ ات منس تتا لہ سبیلا ات ماہ رمضان 15 دہ یا 30 دہ ات مالک نصاب چھکا یا نہ چھکا یہ بوچ کن تہ فرض یہ سوپر کن تہ فرض بارہمولہ کن تہ فرض شہر سری نگر کن تہ فرض یہ کشمیر کن تہ فرض پور دنیا کن مسلمان دہس مز 5 وقت نماز فرض مگر اس وچھو اس کوتا گرے دنیا اس مز کوتا گئے اس گرفتار کہ وہ اعمال تو ہم کر نہیں سکتے لیکن اب ایک عمل بچی ہم لوگ اتنے گر چکے ہیں ایک عمل بھی نہیں کر پا رہے سانی مسجد نماز ورائی سانی خانقاہ عبادت ورائی کائنات نبی ان کو بیان صلی اللہ علیہ وآلہ وسلم فرموک اگر محلس مز آسن مے کن توجہ ساری نماز پران اکس زنس ورائی کیا اگر ساری آسن بدم مثال اگر تو مسجد سے چھو منسلک نفر ہت ات مز چھ 7 مرد تو 30 زنان ام مز چھ 99 نماز پران کس تہ کیا بچو نبی صبو فرمو امس اکس سند نپرنک نوست سے چھو اللہ تعالیٰ ات بستی تو محلس صبح پہ شام تہ 7 مرتبہ لانت نازل کران
اب غور کیجیے یت گرس مز نماز یت گرس جس انسان عبادت کران جس انسان نماز پران تو سوچو تمس کوتا نوست نعال اللہ بیس حدیثس مز کورک بیان نعرہ تکبیر نعرہ رسالہ یا رسول اللہ عید میلاد النبی زندہ باد علماء اہل سنت زندہ باد بیس حدیثس مز کورک بیان فرموک یمی عمدن قصدن یمی اکھ نماز ترو یہ توجہ از مے کو یمی عمدن قصدن اکھ نماز ترو محشرس مز آس امیک سزا دون کروڑن تو شیتن لچھن ورین زالس اللہ تعالی نار جہنم کس نارس استغفر اللہ کیاز نبی چھ دپان بہ دمے گوائی بہ دمے لہذا کر پن پان تم خاطر تیار چون اعمال وچھت گژھ چون تو میون نبی خوش گژھن کروا کوشش بڑ بڑ ونیو کروا کوشش انشاءاللہ خاص کر کر یمن نوجوانن گزارش کروا کوشش اس کی پٹھ سری بڑ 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 انشاءاللہ انشاءاللہ آخری الفاظ کر بہ یم حدیث کی عرض ام پتھ نبی کریم صلی اللہ علیہ وآلہ وسلم فرمان و انی واللہ لا انظر الی حوزی علان بہت چھ میدان احدس اندر خود بہ ہیر پیٹ صاحب صبن واز پران ظاہرن چھ صاحب صب نبی اس وچھان نبی صاحب چھ صاحب صبن کن وچھان مگر کمال نبوت شان رسالت عظمت نبی نبی چھ پان ونان دپان مے چھ قسم خدائے سن اگر بہت چھ خود بہ ہیر پیٹ میدان احدس من میان چشم چھ ونکن حوض کوثر کے ناگک نظارہ کر سبحان اللہ ام پت فرمو و ان یوتی تو مفاتی خزائن الارض و فی روایت او مفاتی الارض فرموک صحابہ کرامن خطاب کرت میہا آیت تمام روی زمین کن خزانن ہز کونز عطا کرن نتا آیم سوری زمین عطا کرن سبحان اللہ زکات خزانن ہز کونز عطا کر نتا آیم سوری زمین عطا کر گو امہ حدیث سے تو ثابت گسان نبی سومت اختیار عطا کرنا مگر سوال چھ پد گسان وہ نیرک چھ یور یمس نہ یمن آیاتن سیت حدیثن سی برابر دی چھ سوانی چھ نبر کن قرآن چھ آیت خیت ہے یہ ہسا چھ اعتقاد اہل سنت والجماعت علماء عوام الناسس ورگلاوان دوکھ دیوان وہ قرآن چھ ونان قل لا اقول لکم عندی خزائن اللہ پیغمبر سب سا ون ث کر اعلان ث ون لکن مے نش چھ خدا سند خزان کی منشن بس اس سوال کا جواب دیتا ہوں اور آپ سے رخصت ہوتا ہوں سگا سکتا سب زبس مز دبا کہ ربانی سبن لوگ تقریباً گنٹ سواد گنٹ آت کچھ انزراونا نبی سے اختیار آمد عطا کرنا کین قرآن حدیث کے حوالے روزن آپ ترنا ست گنجائش کے مگر یم کورس بہ تذب زبک شکار وی بہ قرآن مانا کن حدیث مانا توجہ مے کر یس یہ آیت چھ ہاوان یہ چھ پان بچور لا علم تہ کھولو تفسیر ابن عباس رضی اللہ تعالیٰ عنہ جلد نمبر اکھ صفحہ 311 آیتس پریو تہ تفسیر ات آیتس پریو تہ کیاز چھ اللہ تعالیٰ نبی سنگ زبانی لکن ونناوان کی مے نش چھ خدا سن خزانہ مگر یت کیاز چھ نبی پانے ونان مے آئے خزانہ عطا کرنا اب یہ بات صحیح ہے یا یہ بات صحیح ہے تو یل تفسیر پریو ات من چھ لکھت ابو جہل تہ عینیا یم اس بڑ مشرک ز کافر ز یم اس ولت ول ولت ول یمان نبی سنگ دربارس من نبوتک وقت علی اعظم ضائع کرنے خاطر نبی سن ذہن علیہ باللہ پراکند کرنے خاطر یہ مش ونان نہز اگر خدا سن خزان سے پتا چھ اس ون تو کان کیا اس ون تو نبی سب نماز ہند واز آسان پران والدین ہند واز پران مستحبات ہیچنوان سنت ہیچنوان فرائض ہیچنوان واجب ہم اس مزید سنا کتھا ون نہز اگر خدا خزان چھ نیک دتمت تیل ون کان تسا توجہ چھ مے کن اگر وہ
مزس گھ کھڑا کھا یہ لائق اناف شناف بن مبلک سن محنت عوام توجہ یہ گھ سوری مسکری گھ ات مز پود اتھے پڑی نبی صبح مجلس مز کی وانا یہ مزے وانا نہ اگر خدا خدا سن خزان رب کائنات گو نی برداشت ہے تلنا پہر پت پہر بار گائے نبوت ناجائز فائدہ رب کائنات ونس میان محبوب کافر تو مشرق چان بار گاہ من سوال کرنے تھو اکی لٹ کلفہن کرت مے نش یور ہن ون خدا سن خزان دور میون خدا ون تم مے پانس سبحان اللہ تم مے تاکہ لگ توڑ بار گاہ رسالتس مز کی مگر یہ کمن جواب بڑے بڑے آئے سوو دمو کمن جواب کافرن جواب کافرن انکار یہ نبی خطاب کران بروٹ کن صحابی کافرن نکار مومنن آنکار سبحان اللہ کفار کے لیے خزانے بند ہیں کے لیے خزانے تب بھی کھلے تھے آج بھی کھلے ہیں اور قیامت کی صبح تک مصطفیٰ کے خزانوں کے خزانے کھلے رہیں گے سبحان اللہ مصطفیٰ کی دین امت پر تا صبح قیامت رہے گی کچھ کافر نکار نبی فرمان انی اوتی تو مفاتیح خزائن الارض وفی روایت او مفاتیح الارض یا تایم خزانن ہی ساری کوز حوال کرنا نہ تایم ساری روی زمین یا عطا کرنا ان تمام دلائلوں سے قرآن کی آیات اور احادیثوں سے ہمیں یہی بات ثابت ہوتی ہے کہ اس اہل اعتقاد چھ نبی با اختیار مانان الحمدہ قرآن حدیث سود گئی کا ثابت اس چھت عقیدس من صاف شفاف تو پخت اللہ تعالیٰ تھوین یہ عقید ہمیشہ ہمیشہ خاطر سلامت پردگار دین حق ون توفیق حقس پہ عمل کرن توفیق اور یت علاقس کرن اللہ تعالیٰ بڑ یاری یت گامس بڑ یاری من علماء تھوین سلامت مبلغن وائزن سلامت یمو یت جلسس کلم قدم درم سخن مدد معاونت کر تہند خانہ آباد یم ہمیشہ ہمیشہ یت پت وت پہ آئی مناوان مناوان اللہ تعالیٰ دینو ہمیشہ خاطر یہ مجلس منعقد کرن توفیق یم کس خارس امیدوار پردگارا از کر کشمیر کس نارس گلزار داد لدن دادن دوا مرزدارن مرزن شفا دبو سات سات سوج رحمت باران سات سات سوج رحمت تاپ بڑن زراعتن کر بڑ برکت یم جماعت کن بے روزگارن روزگار بیکارن رت کاربار بے ہدایتن کر ہدایت ماجن بنن کورن اصل ہدایت منگن وول آباد آمین کرن وول آباد وصل اللہ تعالی علی خیر خلقہ محمد والا آلہ وصحبہ اجمعین آمین.